السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانیو دوستو، تُہۍ چھِو سٲری ٹھیٖک پٲٹھۍ؟ مےٚ چھِ پوٗرٕ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ خۄش تہٕ خۄشحال پٲٹھۍ۔ اللہ تعالیٰ تھٲینو وارٕ وَتہِ خۄش تہٕ خۄشحال پٲٹھۍ۔ یِم ییٚتہِ چھِ، چاہے تِم نیٚبرِمٮ۪ن علاقن منٛز چھِ یا یَتھ کٔشیٖرِ منٛز وٕنکٮ۪ن تۭرِ منٛز چھِ، سارنٕے بچٲیِن سردی نِش اللہ رب العزت۔ پننِس تمامن تھٲیِن پننِس حفظ و امانس منٛز اللہ تعالیٰ۔ سٲنۍ تمام ہم غم پریشٲنی کٲسِن۔ میانہِ دوستو، آز تہِ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ اکھ نعت شریف ہٮ۪تھ، یُس زن کٲشِر پٲٹھۍ چھُ۔ تہٕ بیٚیہِ پرٕ بہٕ اتھ سۭتۍ تۄہہِ حسبِ معمول شیخ نور الدین نورانی سُنٛد تبرکن کلام۔ تہٕ بیٚیہِ ونو آز أسۍ قرآنی معلومات۔ آز ونہٕ بہٕ تۄہہِ کہِ مدنی سورہ کۭتیاہ چھِ تہٕ مکی سورہ کۭتیاہ چھِ۔ تُہۍ تہِ کٔرۍزیو کوٗشِش اَمیُک سوالُک جواب دِنُک۔ أسۍ وَنو پانَے، تُہۍ تہِ کٔرۍزیو کوٗشِش۔ تہٕ مگر اینڈَس تام روٗزیو تُہۍ اَسہِ سۭتۍ، تاکہِ پوٗرٕ پوٗرٕ وٕچھِو تُہۍ یہِ ویٖڈیو۔ تہٕ بیٚیہِ وَنو أسۍ آز تۄہہِ برونٛٹھ کَنہِ کہِ مدِ جائز کَتھ چھِ وَنان۔ یُس زَن قرآنَس منٛز مدِ جائز چھِ یِوان، مدِ چھِ واریاہ، تَتھ منٛز چھِ اَکھ مدِ اَکھ، تَتھ چھِ وَنان مدِ جائز۔ تہٕ سُہ تہِ وَنہٕ بہٕ، سۄ مد کیٛاہ گوٚو۔ تہٕ بیٚیہِ وَنہٕ بہٕ کہِ آز اَکھ حیرت انگیز کَتھ کہِ راتھ وٕچھو مےٚ اَکھ چیٖزا اَکھ آسمانَس پٮ۪ٹھ۔ سٲری ٲسۍ آسمانَس کُن وٕچھان۔ تہٕ مغرب نماز ٲس تیار، تہٕ تَمہِ پتہٕ ٲسۍ سٲری آسمانَس کُن وٕچھان، تہٕ بہٕ تہِ گوس حٲرتَنٕے، یِم کیٛازِ سٲری آسمانَس کُن وٕچھان۔ تَمہِ پتہٕ کیٛاہ وٕچھ مےٚ، سُہ وَنہٕ بہٕ اینڈَس، انشاء اللہ الرحمن۔ تہٕ تُہۍ روٗزِو مےٚ سۭتۍ برابر اینڈَس تام۔ تہٕ ؤلِو کرو بسم اللہ، مگر حسبِ معمول تۄہہِ چھو پَیی کہِ أسۍ چھِ گۄڈٕ درود ابراہیم پران۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح. رب زدنا علما، رب زدنا فهما. يا حليم يا كريم اشفنا اللهم لك حجتي. اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم، چوٗنٛکہِ پگاہ چھُ جمعۃ المبارک، اس لیے کوٗشِش گژھِ کرٕنۍ زیادٕ سے زیادٕ درود پرنٕکۍ۔ اگر گرس منٛز بٲژ پانٛژھ، بٲژ ستھ، بٲژ ژور، بٲژ ترٛےٚ آسن، اگر ہتھٕے ہتھٕے درود پرو، تہٕ تُہۍ وٕچھِو پانے کۭتیاہ درود واتن سانہِ طرفہٕ رسول پاک صلی اللہ علیہ وسلمس۔ تہٕ کوٗشِش گژھِ کرٕنۍ 313 پرہو أسۍ سٲری درود۔ تہٕ درودس چھِ واریاہ فضیلت۔ تہٕ ؤلِو پرو أسۍ یہِ نعت شریف۔ تُہۍ تہِ پٔرِو اَسہِ سۭتۍ شوقہٕ سانٕے، محبتہٕ سان، لولہٕ سان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ عالمس شوٗب از جمالِ نبی، تازٕ جنت چھُ از وصالِ نبی۔ کاسہِ مٲلِک تٔمِس پریشٲنی، کاسہِ مٲلِک تٔمِس پریشٲنی، آسہِ یَس دم بدم خیالِ نبی، آسہِ یَس دم بدم خیالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ پر سبق از قرآن دلس شک کاس، پر سبق از قرآن دلس شک کاس، حق چھُ ہاوان قسم وصالِ نبی۔ حق چھِ ہاوان قسم مثالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ دُنیا ژٔجی جہالت چہِ تلخی۔ دُنیا ژٔجی جہالت چہِ تلخی۔ ییٚلہِ نوٚن گوٚو مۄدُر مقالِ نبی۔ ییٚلہِ نوٚن گوٚو مۄدُر مقالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ یک قلم از شارع انگشت، یک قلم از اشارۂ انگشت، زوٗنہِ گٔے پار وٕچھ کمالِ نبی۔ زوٗنہِ گٔے پار وٕچھ کمالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ قصر و ایوان قیصر و کسریٰ۔ قصر و ایوان قیصر و کسریٰ، پے پتھر باعثِ جلالِ نبی۔ پے پتھر باعثِ جلالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ گنجِ دل فلاں چھِ تتھ جایہِ۔ گنجِ دل فلاں چھِ تتھ جایہِ۔ آسہِ یتھ جایہِ قیل و قالِ نبی۔ آسہِ یتھ جایہِ قیل و قالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ سپدِ آزاد امتِ مرحوم۔ سپدِ آزاد امتِ مرحوم۔ بے شک از یِمن خۄش سالِ نبی۔ بے شک از یِمن خۄش سالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ شکر خاموش کر لبیک خدا۔ شکر خاموش کر لبیک خدا۔ دامنس تھپھ ژےٚ چھے بآلِ نبی۔ دامنس تھپھ ژےٚ چھے بآلِ نبی۔ عالمس شوٗب از جمالِ نبی۔ تازٕ جنت چھُ از وصالِ نبی۔ تازٕ جنت چھُ از وصالِ نبی۔ عالمس شوٗب از جمالِ نبی۔ صلی اللہ علیہ وسلم۔ تہٕ اللہ تعالیٰ تھٲیِن اَسہِ یہِ نعت شریف پننہِ بارگاہہِ منٛز کٔرِن قبوٗل۔ یہِ نعت شریف، أسۍ چھِ یِہوٚے وسیلہٕ دِوان، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن عفو، سٲنِس ایٖمانَس کٔرِن ہُرٮ۪ر تہٕ پوٗرٮ۪ر۔ وۄنۍ پَرو أسۍ تۄہہِ برونٛٹھ کَنہِ شیخ نوٗر الدین نورانی سُنٛد یہِ پُر رونق کلام۔ بسم اللہ الرحمن الرحیم۔ تِم چھِ وَنان، آدم وۄپدووُم میٚژِ، آدم وۄپدووُم میٚژِ، میٚژِ ہِنٛدی کر گٔنٛڈِتھ کتھٕ۔ میٚژِ ہِنٛدی کر گٔنٛڈِتھ کتھٕ۔ سارے نعمژٕ وۄپداونٲوِتھ۔ میون میٚژِ، رنان میٚژِ یِمن بانن کتھٕ۔ سارے نعمژٕ وۄپدان میٚژِ، رنان میٚژِ یِمن بانن کتھٕ۔ زُو ژلہِ نیٖرِتھ مور مُژِ میٚژِ، زُو ژلہِ نیٖرِتھ مور مُژِ میٚژِ، میٚژِ میٚژ گژھِ مِلِتھ کتھٕ۔ میٚژِ میٚژ گژھِ مِلِتھ کتھٕ۔ صاحب کتاب اس کا ترجمہ یوں فرماتے ہیں، آدم کو مٹی سے پیدا کیا گیا اور مٹی ہی سے مختلف نعمتوں کو اگایا گیا اور پھر سلوانے اور کھانے پکانے کے لیے بھی مٹی کے برتن بنائے گئے۔ اخیر پر جب انسان کی روح پرواز کر جائے گی تو جسد خاکی بھی مٹی ہی کے نذر ہو جائے گا اور مٹی سے مٹی مل جائے گی، یعنی انسان اور مٹی مہد تا لحد لازم ملزوم ہیں۔ نہ، شیخ نور الدین ولی چھُ ییٚتنَس أکِس اِنسانَس یہِ ژینوٕنۍ دِوان، اے اِنسانا، ژٕ چھُکھ میٚژِ بنیومُت اور میٚژِ منٛز چھِ تمام نعمتہٕ پٲدٕ گژھان۔ اور میٚژِوی بانہٕ چھُکھ ژٕ بناوان اور أتھۍ یِمنٕے میٚژِوٮ۪ن بانن منٛز چھُکھ ژٕ کھٮ۪وان چٮ۪وان۔ ٲخٕر ییٚمِس اِنسانس یُس میٚژِوُن چھُ بنیومُت، ییٚمہِ ساتہٕ تٔمِس روح چھُ قبض یِوان کرنہٕ، تہٕ تٔمۍ سٕنٛز یہِ لاش چھِ آسان ٲخٕر میٚژٕے۔ یہِ میٚژ چھِ میٚژِ سۭتی یِوان ترٛاونہٕ، یعنی قبرِ منٛز۔ تَتہِ چھَس میٚژِ سۭتۍ میٚژ گژھان، یعنی اِنسان تہٕ یۄس میٚژ چھِ، یہِ چھِ ماجہِ ہٕنٛدِ کۄچھِ منٛزٕ لحدس تام چھِ أمِس یہِ ضروٗری، لازم ملزوم، یِم چھِ دۄنوَے مِلان، یِتھ کٔنۍ چھِ میٚژ میٚژِ سۭتۍ مِلان۔ تہٕ یعنی اَمیُک سُہ مقصد چھُ اصلی کہِ اکھ اِنسان چھُنہٕ کِہیٖنۍ، اصل چیٖز چھِ نیک اعمال۔ اللہ تعالیٰ دِیِن اَسہِ نیک اعمال کرنُک توفیٖق۔ تہٕ چوٗنٛکہِ مےٚ ووٚن گۄڈَے کہِ تۄہہِ برونٛٹھ کَنہِ کہِ بہٕ وَنہٕ تۄہہِ برونٛٹھ کَنہِ آز کہِ قرآن شریٖفَس منٛز کۭتیٛاہ چھِ مدنی سوٗرٕ، بیٚیہِ کۭتیٛاہ چھِ مکی سوٗرٕ۔ مکی سوٗرٕ چھِ 28 تہٕ مدنی سوٗرٕ چھِ 86۔ مکی سوٗرٕ چھِ 28 تہٕ مدنی سوٗرٕ چھِ 86۔ تہٕ بیٚیہِ ووٚن مےٚ کہِ مدِ جائز کۄس چھِ، کَتھ چھِ وَنان؟ مدِ جائز چھِ تَتھ مدِ وَنان یُس زَن دۄن یا ترٛٮ۪ن ألفَن برابر چھِ زیٹھراوٕنۍ آسان۔ اَمِچ پہچان کیٛاہ چھِ؟ اَمِچ پہچان چھِ یہِ کہِ ییٚمہِ ساتہٕ مد آسہِ، تَتھ سۭتۍ آسہِ یِوان زبر وول الف، زیرِ وول الف یا پیش وول الف، یا زَن أسۍ یہِ نہ یہِ حرکت چھِ وَنان، حرکت وول الف یی، یَتھ ہمزہ چھِ أسۍ وَنان۔ ییٚمہِ ساتہٕ مدٕ پتہٕ آسہِ یُتھ ہیوٗ ہمزٕ یِوان، یَتھ أسۍ حرکت وول ہمزہ چھِ وَنان، تہٕ تَمہِ ساتہٕ چھِ مد زیٹھراوُن دۄن یا ترٛٮ۪ن ألفن برابر۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ زیادٕ سے زیادٕ قرآن شریٖفٕکۍ معلوٗمات ہیٚچھنُک توفیٖق، قرآن شریٖف دِیِن صحیح صحیح پرنُک توفیٖق۔ یہِ تھاوو جٲری انشاء اللہ الرحمن۔ تہٕ بیٚیہِ ووٚن مےٚ کہِ راتھ کیٛاہ وُچھ مےٚ اکھ حیرت انگیز خانیارسٕے۔ تہٕ مےٚ وُچھ کہِ شام نماز چھِ تیار، سٲری ٲسۍ آسمانس کُن وُچھان۔ تہٕ مےٚ ووٚن دُکاندارنٕے، "فاروق صٲب، فاروق صٲب، وُچھ حظ آسمانس کُن، تہٕ کیٛاہ معجزہ چھُ؟" مےٚ وُچھ آسمانس کُن، اوٚبرس بنیومُت محمد برابر۔ اَڑیو تُل فوٹو، اَڑیو تُج ریٖل۔ چوٗنٛکہِ مےٚ اوس نہٕ چندس منٛز موبایلا کینٛہہ، تہٕ نتہٕ ہاوو بہٕ تۄہہِ ییٚتھۍ منٛز۔ تہٕ مگر أچھو سۭتۍ وُچھُم، شُکُر تہٕ ثنا اللہ تعالیٰ ہس کُن۔ تہٕ بے شک سون دیٖن اسلام چھُ زِندٕ، قٲیِم و دٲیِم۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم، اَسہِ تھٲیِن أتھۍ اسلامس پٮ۪ٹھ، ایٖمانس پٮ۪ٹھ کٔرِن خٲتمہٕ۔ تہٕ اللہ تعالیٰ کٲسِن سٲنۍ ہم غم پریشٲنی، اَسہِ کٔرِن اللہ تعالیٰ أنٛدرِمہِ دادِ أنٛدری دوا، نیٚبرِمہِ دادِ نیٚبری دوا۔ میانیو دوستو، بہٕ چھُس تۄہہِ دۄہے وَنان کہِ یہِ چینل کٔرِو سبسکرائب، لائک، شیئر، تہٕ بیٚیہِ ٲسِو کمنٹ باکس منٛز ضروٗر پننہِ راے دِوان، تاکہِ اَسہِ باسہِ کہِ سٲنۍ چینل چھا ٹھیٖک پٲٹھۍ پکان کِنہٕ نہ۔ سۄ ننہِ تُہنٛدِ نہ یہِ راے سۭتۍ۔ تہٕ کرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات انشاءاللہ الرحمن، اللہ تعالیٰ سٕنٛدِ فضل کرم سۭتۍ، رحمتہٕ سۭتۍ۔ تہٕ بِہِو تُہۍ اللہ تعالیٰ ہَس حوالہٕ توٚتام۔ تہٕ أسۍ تہِ نیرو خۄدایَس حوالہٕ۔ اچھا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔